ژھنوے سٲرسٕے بلاے کۄلہٕ کیازِ ووٚنتھس کیازِ کٔرتھس کورِ لیٚکھ چٲنۍ سٕے مٲلِس زن وۄنۍ کانٛہہ کۄلہٕ تٔمِس گژھِ ہا برداشت وٕچھ ویٖڈیو وایرل کرنہٕ موٗجوٗب کٔڑ ژٕ أمِس کورِ لیٚکھ کم سے کم سوٗنٛچ ہا لیٚکھ مہ گژھِ غلط کڑٕنۍ ژےٚ سوٗنٛچُتھ نہ ییٖژھن تہِ یہِ ویٖڈیو مےٚ گژھِ مےٚ وایرل اتھ ویٖڈیوس منٛز وٕچھن سٲری اتھ منٛز وٕچھن مےٚ گرِکۍ گۄڈٕ چھُنہٕ مےٚ باسان یۄس لٔڑکی یِم حرکت کرِ تٔمِس کیاہ وَنن گرِکۍ سُہ اگر تتہِ مےٚ خبر کیاہ تہِ کرِ ہا سُہ اوس تیٚلہِ تہِ دِگن اکھ مرد ژٕ ٲسٕکھ اکھ عورت ژےٚ ٲسٕے پنٕنِس عصمتس رٲچھ کرٕنۍ نہ کہِ سوشل میٖڈیاہس پٮ۪ٹھ پنُن ویٖڈیو اپلوڈ کرُن ژےٚ سوٗنٛچُتھ بہٕ کرٕ ییٚتٮ۪ن بےحیٲیی بہٕ گژھِ امہِ سۭتۍ وایرل مگر اتھ چھُنہٕ وایرل ونان اتھ چھِ لعنت ونان تُل سا اللہ تعالیٰ کٔرِنۍ ہدایت بیٚیہِ چٲنِس مٲلِس ماجہِ باقٕے